رٹھ سا ییٚکیٛاہ گٲڑۍ وٕچھو وۄنۍ اوس یہِ کہِ یہِ برانٛچ چھِنہٕ مےٚ جوڑٕ پَکان اہن حظ یَتھ چھِ مےٚ کوٗشِش کَرُن ژوٗنٛٹھ گژھِ مےٚ نزدیٖک آسُن یَتھ سۭتۍ سۭتۍ تِکیٛازِ ییٚلہِ یَتھ سۭتۍ مےٚ یُس مےٚ فرٛوٗٹ آسہِ نہ سُہ آسہِ بَڑٕ بہتریٖن فرٛوٗٹ سُہ آسہِ کالٹی وول فرٛوٗٹ اَکھ گژھِ تَمیُک سایز تہِ ٹھیٖک بیٚیہِ یُس مطلب جُز چھُ پَکان تُہۍ مٲنۍ تو مین پایپ چھِ یہِ کہِ یہِ جُزَن ہُنٛد چھِ مین پایپ یہِ وۄنۍ ییٚلہِ ییٚتہِ نَس بَنہِ مےٚ ژوٗنٛٹھ گوٚو یہِ کوٗتاہ نزدیٖک چھُ یَتھ گوٚو یَتھ مِلہِ سَپلاے تہِ واریاہ زیادٕ ییٚمِچ کالٹی والٹی روزِ بَڑٕ ٹھیٖک وۄنۍ چھُ وٕنۍ چھُ یہِ کہِ ییٚتہِ نَس چھُ یہِ چھِ مین پایپ چھِ ییٚتہِ نَس یہِ ژوٗنٛٹھ کَتہِ نَس چھُ ییٚتہِ نَس گوٚو یہِ چھُ تھوڑا دوٗرِ اگر یہِ مطلب یہِ کہِ ژوٗنٛٹھ آسہِ ہا ییٚتہِ نَس مُمکِن چھِ یِم آسہِ ہا ییٚمہِ کھۄتہٕ تہِ بوٚڑ گوٚمُت ییٚتہِ نَس ٹھیٖک چھا یِتھٕے کٲٹھۍ چھِ وٕچھو وۄنۍ یُس یہِ لنٛگ چھُنا یہِ کہِ لنٛگ چھُس بہٕ پَکناوان یہِ چھُس بہٕ پَکناوان برونٛٹھ کُن مےٚ گژھن یَتھ پٮ۪ٹھ ژوٗنٛٹھ بِہِنۍ کہِ یَتھ چھِ یہِ کیٚنٛہہ سُپَر گٔمٕتۍ ڈیولَپِنٛگ چھُو تۄہہِ وٕچھان ییٚلہِ أکِس بَڑ مطلب یہِ کہِ یہِ چھُنہ بَڑ آسان اگر یہِ اَکہِ ؤری یَتھ پٮ۪ٹھ ترٛیو کھۄتہٕ علاوٕ آسہِ پَن أکِس مطلب یَتھ چھِ ترٛیو کھۄتہٕ علاوٕ پَن مُمکِن گژھِ مطلب زانُن گژھِ بیٚیہِ ؤری آسہِ ضروٗری اَتھ پھلے مطلب یہِ تہِ چھُکھ بیٚیہِ ؤری کَنفٲرٕم ژوٗنٛٹھ یہِ تہِ چھُ بیٚیہِ ؤری کَنفٲرٕم یہِ کہِ ییٚتٮ۪ن چھِ مےٚ رِنٛگ ییٚتٮ۪ن ترٛاو بہٕ کَٹ یہِ کہِ ییٚتٮ۪ن گژھِ بہٕ بَڑ ڈیولَپ ٹھیٖک چھا ییٚتٮ۪ن ترٛوو مےٚ کَٹ رِنٛگ چھِنا ییٚتٮ۪ن چھُس بہٕ کَٹ ترٛاوان رِنٛگہِ وۄنۍ چھُس بہٕ رِنٛگہِ ہیوٚر اَمہِ موٗجوٗب ترٛاوان تِکیٛازِ وۄنۍ اگر بہٕ یہِ کہِ ییٚتِنَس ترٛاوٕ ہا کَٹ رِنٛگہِ پٮ۪ٹھ پٔتۍ کِنۍ چھُنہٕ مےٚ پَن روزان تھوڑا گژھِ پَن زٕ ترٛےٚ پٔتھٕر تہِ گژھن اَکہِ لانٛجہِ خٲطرٕ روزٕنۍ تَوَے چھُس بہٕ تھوڑا برونٛٹھ پَہَم کَٹ ترٛاوان ییٚتٮ۪ن چھِ مےٚ زٕ ترٛےٚ پٔتھٕر مطلب غذا چھِ تُہۍ مٲنۍ تو یِتھ کٲٹھۍ أکِس اِنسانَس چھِ آسان گَرٕ گَرَس منٛز چھِ کِچَن آسان سون سورُے غذا وُزہ چھُ بَنان کَتہِ کِچنَس منٛز تِتھَے کٲٹھۍ یُس یہِ ژوٗنٛٹھ کُل چھُ اَمیُک کِچَن چھُ یِوان ماننہٕ پَن سورُے غذا چھُ بَناوان کُس پَن وۄنۍ ترٛوو مےٚ تھوڑا بہت ہیوٚر رِنٛگہِ ہیوٚر اَمہِ موٗجوٗب کَر تِکیٛازِ مےٚ بَچے اَسہِ زٕ ترٛےٚ پَن ؤتھٕر یِم بَنان اَمہِ برونٛٹھ کیٛاہ غذا تہِ بَنان اَمہِ خٲطرٕ یہِ کہِ یَتھ چھُو تۄہہِ وٕچھان یہِ کہِ رِنٛگ چھِنا یہِ کہِ رِنٛگ پٮ۪ٹھ چھُس بہٕ کَٹ ترٛاوان یہِ کہِ وٕچھو سٹیپ کَٹ چھُس بہٕ ترٛاوان وٕچھ یہِ کہِ یۄس کَمزور آسہِ یۄس برٛانٛچ کَمزور آسہِ نہ یہِ کہِ یہِ چھِ کَمزور یَتھ آسہِ کَنفٲرٕم بیٚیہِ ؤرۍ بیٚیہِ بٕتھِ کَنۍ ژوٗنٛٹھ یُس یہِ ویٖک برٛانٛچ آسہِ نہ تِمَن گژھِ نہٕ ٹاک دیُن یۄس یۄس موٚٹ آسہِ سۄ تَتھ پَزِ اَسہِ یہِ کَٹ ہٮ۪کو أسۍ تَتھ ترٛٲیِتھ یُس یہِ کَمزور چھُ آسان کَمزورَس ہٮ۪کو أسۍ کَٹ وَٹ ترٛٲیِتھ یہِ کہِ ییٚتٮ۪ن چھُ وٕچھو ییٚتٮ۪ن چھِ یِوان پٔتۍ کِنۍ سَپلاے مطلب غذہٕچ سَپلاے چھِ یِوان یہِ چھِ گژھان نٮ۪صٕب چھُکھ تُہۍ مٲنِو 40% چھِ یَتھ منٛز گژھان ٹھیٖک چھا 30% چھِ یَتھ منٛز گژھان 30% چھِ یَتھ منٛز گژھان وۄنۍ یۄس 40% یَتھ منٛز گژھان سۄ تُج مےٚ تھوٚد وۄنۍ یُس 40 چھِ 20% گژھِ بیٚیہِ یَتھ منٛز 20% گژھِ بیٚیہِ یَتھ منٛز مطلب یہِ چھِ یہِ اَکھ برانٛچ یہِ کہِ یِمَن دِمہٕ بہٕ یِتھ کٲٹھۍ کَٹ ٹھیٖک چھا اگر مےٚ بٕتھِ سُپیس چھِ یہِ کہِ یہِ لنٛگ چھِ یہِ چھِ مےٚ بٕتھِ سُپیس اگر مےٚ ٹھیٖک چھُ تہٕ تیٚلہِ چھِ مےٚ پَکناوُن تیٚلہِ چھِ مےٚ یہِ یَلہٕ ترٛاوٕنۍ گرٛوتھ خٲطرٕ مطلب أمِس چھِ مےٚ دۄن برونٛٹھ پَکُن وۄنۍ اگر مےٚ بٕتھِ سُپیس آسہِ نہٕ کِہیٖنۍ تیٚلہِ چھِ مےٚ أمِچ گرٛوتھ کَرٕنۍ کَنٹرٛول گرٛوتھ کِتھ کٲٹھۍ کَرٕ بہٕ کَنٹرٛول یہِ چھِ یَتھ ٹاپَس پٮ۪ٹھ رِنٛگ چھا یہِ کہِ رِنٛگ یُس چھِ رِنٛگہِ نِش ترٛوو مےٚ کَٹ تِکیٛازِ ییٚمۍ چھِ پَنٕنۍ سُپیس یۄس چھِ سُپیس چھَم برابر ییٚتِنَس اَٹینٛڈ کٔرمٕژ ییٚمہِ ہیوٚک برونٛٹھ تہِ گژھِ نہٕ یہِ پَکُن مطلب یۄس ییٚمِچ لٔنٛڈ ٲس سۄ ٲس نہٕ نیوٚتنَس واتٕنۍ سۄ گٔژھ نہٕ یِمَن ژوٗنٛٹھٮ۪ن ژھاے ہُل کَرُن کِہیٖنۍ تہِ یہِ کہِ ییٚتٮ۪ن چھِ بیٛاکھ برٛانٛچ یَتھ ہٮ۪کہٕ بہٕ ترٛٲیِتھ کَٹ وۄنۍ چھُ مَسلہٕ یہِ کہِ ییٚتٮ۪ن چھُ رِنٛگ تُہۍ وٕچھان ٹھیٖک چھا وۄنۍ چھُ مَسلہٕ یہِ کیٚم أنٛدرِم چھُ ؤلِو تُہۍ یوٚتنَس وٕچھِو وۄنۍ یُس یہِ لنٛگ چھُ یہِ کہِ یہِ کوٗتاہ خٲلی چھُ پٔکی اہن حظ واریاہ یہِ چھُ واریاہ خٲلی یَتھ چھُنہٕ گَب یہِ کہِ یَتھ شٲدۍ چھِنہٕ یَتھ گَب کینٛہہ وَلہٕ ژٕرِ دۄہ ہُپٲرۍ یَتھ چھِنہٕ گَب بِلکُل تہِ یَپٲرۍ کِہیٖنۍ مہ وۄنۍ چھُ سون مقصد مےٚ ووٚنوُ تۄہہِ ژوٗنٛٹھ گژھن یہِ کہِ ییٚتی پٮ۪ٹھ اَسہِ بِہِنۍ پَتہٕ ژۄپٲرۍ بِہِنۍ نہ یَپٲرۍ بِہِنۍ نہ ژۄپٲرۍ گژھِ اگر ژوٗنٛٹھ آسن سُہ تہِ چھُ ٹھیٖک یہِ کہِ یِم مطلب یہِ کہِ کانہِ چھِ یِمَن وَنان کٲشِر پٲٹھۍ چھِ وَنان کانہِ ہَر یِمَن ہٮ۪کو أسۍ ژورَن آچَن پٮ۪ٹھ ترٛٲیِتھ ٹھیٖک چھا یہِ کہِ ییٚتٮ۪ن چھِ زٕ درٛامژٕ اَکھ تُلان بہٕ تھوٚد یہِ کہِ یِمَن چھُس بہٕ ترٛاوان کَٹ وٕچھِو ییٚتٮ۪ن چھُ ٹھیٖک چھا یہِ کہِ یہِ اَکھ نِمہٕ بہٕ ییٚتٮ۪ن چھِنہ زٕ درٛامژٕ یِکوٹَے اَکھ تھاوان تہٕ اَکھ کٔڑِن ٹھیٖک چھا یہِ کہِ ییٚتٮ۪ن چھُس بہٕ وٕچھ ترٛےٚ یا ژور آنٛچہِ تُہۍ ہیٚکِو میکزِمَم سے میکزِمَم ہیٚکِو تُہۍ سَتَن آنٛچَن تام کَٹ ترٛٲیِتھ ٹھیٖک چھا مطلب ییٚتٮ۪ن چھِ سَتھ آنٛچہِ یوٗت ییٚتٮ۪ن ترٛاو بہٕ کَٹ ییٚکیٛاہ ییٚتہِ نَس ٹھیٖک چھا وۄنۍ گژھِ بیٚیہِ ؤری اَتھ کٲم وٕچھو یہِ کہِ ییٚتٮ۪ن چھُس بہٕ یہِ کَران وٕچھ رِنٛگ پٮ۪ٹھ چھُس بہٕ ہر کُنہِ کَٹ ترٛاوان ٹھیٖک چھا وۄنۍ یُس یہِ گرٛوتھ ٲس نہ برونٛٹھ کُن پَکان سۄ گرٛوتھ گژھِ وۄنۍ برونٛٹھ کُن سۄ گژھِ وۄنۍ ییٚکیٛاہ یِمَن کُن واپَس یۄس پٔتۍ کِنۍ اوس نہ غذا یِوان سُہ گژھِ بیٚیہِ یِمَن یِکیٚم یِم سِلیٖپِنٛگ ایز یُس یِم ٹیٖن چھِنہ یِمَن کُن گژھِ سٲرٕے اٮ۪نَرجی یِمَن ہیٚکہِ بٔنِتھ بیٚیہِ ؤری ژوٗنٛٹھ یِمَن ہیٚکہِ بَڑ بٔنِتھ سُپَر بٔنِتھ یِم بَنن ژوٗنٛٹھ وۄنۍ چھُ مَسلہٕ وٕچھو وۄنۍ یُس یہِ کہِ یَتھ پٮ۪ٹھ ترٛوو نہٕ مےٚ کَٹ یَتھ ترٛوو مےٚ ژورَن آنٛچَن پٮ۪ٹھ کَٹ یَتھ کامہِ ترٛوو مےٚ ژورَن آنٛچَن پٮ۪ٹھ کَٹ یَتھ گژھِ بیٚیہِ ؤری کٲم یُس یہِ کہِ ییٚتٮ۪ن چھِ یَتھ پٮ۪ٹھ یہِ کہِ یہِ چھُنہ یہِ پَن ییٚتٮ۪ن نیرِ بیٛاکھ لٔنٛڈ یَتھ
تُہۍ مٲنِو یہِ کہِ بیٚیہِ ؤری آسہِ اَتھ لٔنٛڈ یہِ کہِ یِتھ کٔنۍ یہِ کہِ لَرِ نیرِ اَتھ لٔنٛڈ کھسہِ سۄ کُکُن ہیوٚر کُن مگر سۄ بَنایہِ ییٚتنَس رِنٛگ سۄ بَنایہِ یہِ کہِ ییٚتنَس رِنٛگ یُتھُے بیٚیہِ ؤری جُلایَس منٛز تۄہہِ وٕچھو اَگستَس منٛز یا ہَردٕ ییٚمہِ ساتہٕ أسۍ کَٹ ٲسۍ کَران ییٚلہِ سُہ رِنٛگ آسہِ نا ییٚتنَس تَمہِ ساتہٕ چھِ اَسہِ ترٛاوُن کَٹ کَتِنَس ییٚلہِ بہٕ ییٚتنَس ترٛاوٕ کَٹ یہِ گژھِ گرٛوتھ أتھۍ سۭتۍ چَک تہٕ پَتہٕ نیرن اَتھ ہمیشہِ خٲطرٕ یَتھ منٛز ژوٗن ییٚکیٛاہ یِتھَے کٔنۍ گژھِ ؤلِو وٕچھ ییٚتٮ۪ن ہاو تۄہہِ بہٕ پرٛٮ۪کٹِکٔلی یَتھ چھُو تۄہہِ پَرُس ترٛوومُت کَٹ ییٚتھی وٕچھو یَتھ چھُو تۄہہِ پَرُس ترٛوومُت کَٹ ییٚکیٛاہ ییٚتنَس لٔنٛڈ چھےٚ درٛٲمٕژ یِہُس ییٚتنَس رِنٛگہِ چھےٚ بَنٲومٕژ ییٚکیٛاہ ییٚتٮ۪ن رِنٛگ لَنجہِ چھِ بَنٲومٕژ ییٚکیٛاہ ییٚتنَس رِنٛگ وۄنۍ ترٛاو بہٕ یہِ چھِنہ گین ہِش وۄنۍ ترٛاو بہٕ ییٚکیٛاہ ییٚتنَس کَٹ وۄنۍ رٔچ أمِس گرٛوتھ تہٕ بیٚیہِ نیرن اَتھ ییٚتنَس کیٛاہ گَب ییٚکیٛاہ یِتھَے کٲٹھۍ چھِ ییٚکیٛاہ ییٚمہِ تہِ چھِ ییٚتنَس رِنٛگ بَنٲومٕژ یَتھ ترٛاو بہٕ دۄن آنٛچَن پٮ۪ٹھ ییٚکیٛاہ یَتھ ترٛاو بہٕ ییٚتنَس ییٚکیٛاہ ییٚتنَس چھُو تۄہہِ رِنٛگ وٕچھُن ٹھیٖک چھا یَتھ ترٛاو بہٕ ییٚتنَس ییٚکیٛاہ ییٚمہِ چھِ رِنٛگ ییٚتنَس بَنٲومٕژ رِنٛگہِ پٮ۪ٹھ رِنٛگ اگر تُہۍ تھوٚد تُلِو نا مطلب ییٚتٮ۪ن چھِ رِنٛگ اگر بہٕ ییٚکیٛاہ ییٚتنَس ترٛاو کَٹ رِنٛگ تُلَن بہٕ تھوٚد تیٚلہِ گژھِ نہٕ یَتھ گرٛوتھ سِٹاپ مطلب یہِ لَمہِ تیٚلہِ برونٛٹھ کُن یَتھ وۄنۍ بیٚیہِ لٔنٛڈ برونٛٹھ کُن سون مقصد چھُ گرٛوتھ رُکاوٕنۍ تہٕ پٔتۍ کِنۍ ییٚکیٛاہ یِم چھِنہ وٕچھو ییٚتٮ۪ن ترٛوو مےٚ اَتھ ییٚکیٛاہ رِنٛگہِ نِش کَٹ ترٛوومَس نہ وۄنۍ ییٚکیٛاہ ییٚتٮ۪ن یِم چھِنہ ییٚکیٛاہ ٹیٖن ییٚکیٛاہ وۄنۍ گژھِ کٲم یِم پھَٹن ییٚکیٛاہ یِتھَے کٲٹھۍ ییٚکیٛاہ یِتھُے ییٚتنَس تہِ پھَٹہِ یِتھَے کٲٹھۍ ییٚکیٛاہ یہِ تہِ سُپراوُٹ گژھِ یِتھَے کٲٹھۍ ییٚلہِ اَتھ ترٛےٚ ژور علاوٕ پَنوتھر گژھن بیٚیہِ ؤری تَمہِ بیٚیہِ ؤری دِی یہِ ژوٗنٛٹھۍ تَمہِ بیٚیہِ ؤری آسہِ اَتھ کیٛاہ فصٕل وۄنۍ چھُ مَسلہٕ وٕنۍ چھُ فار اٮ۪کزامپٕل اَکھ لَنٛگ چھُ تۄہہِ ییٚتٮ۪ن ہاوو تۄہہِ بہٕ بیٛاکھ چیٖز ییٚتٮ۪ن چھِ فار اٮ۪کزامپٕل ییٚتٮ۪ن چھُو تۄہہِ یہِ لَنٛگ پَکان یہِ لَنٛگ چھِ یورٕ چھِ یہِ کُل یورٕ چھِ یہِ کُل مطلب سون بوٚڑ بار مَسلہٕ چھِ یہِ پرٛونِنٛگ منٛز تھاوُن یاد مطلب یُس زیادٕ شُہُل گژھِ نہٕ گژھُن شُہُل اگر زیادٕ شُہُل گوٚو نا تَمہِ سۭتۍ چھِ بٮ۪مارِ یِوان زیادٕ مطلب تِکیٛازِ اَکھ چھِ روزان نٔمی کُلِس منٛز دوٚیِم چیٖز ہوا چھُنہٕ اورٕ یورٕ پَکان کِہیٖنۍ تہِ ترٛیٚیِم چیٖز لایِٹ تہِ چھِنہٕ پٮ۪وان اَندَر یِموٕے ترٛےٚ چیٖز ییٚلہِ یِم ترٛےٚ چیٖز آسن برابر أکِس کُلِس منٛز تَمہِ سۭتۍ چھِ زیادٕ زیادٕ بٮ۪مارِ یِوان تَمہِ سۭتۍ چھِ اَلٹرنیریا چھِ ہٮ۪کان یِتھ یُس یَتھ أسۍ ترٛام داغ چھِ یا سِکیب چھُ یا چھِ یہِ سیُن ویُن کانٛہہ تہِ بٮ۪مٲرۍ یۄس چھِ سۄ چھِ یِمو چیٖزو سۭتۍ ہٮ۪کان کُلۍ ژوٗنٛٹھٮ۪ن منٛز ڈٮ۪ولَپ گٔژھِتھ وۄنۍ چھُ وٕچھو مطلب یہِ کہِ یہِ لٔنٛڈ چھِ ییٚمِچ گرٛوتھ چھِ یوٚتَس تام برابر ٹھیٖک یہِ کہِ یوٚتَس تام چھِ اَمِچ گرٛوتھ ٹھیٖک تِکیٛازِ یَپٲرۍ چھُو تۄہہِ پَکُن تہِ ٹھیٖک چھا یَتھ کَرٕ بہٕ کٲم وۄنۍ چھُ مےٚ وٕچھُن گرٛوتھ کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ رُکٲوِتھ مطلب یۄس یہِ لٔنٛڈ چھِ یِتھ کٲٹھۍ یہِ ہُہ چھُ پَکان یہِ ہُہ چھُ وٲژمٕژ یوٚتَن بیٚیہِ ؤری واتہِ یوٚتَن تَمہِ ؤری واتہِ ہوٚتَن یہِ رَلہِ ہۄتھ سۭتۍ یہِ کَرِ پرٛابلِم بہتر گوٚو وٕچھِ یَتھ کیٛاہ چھِ یَتھ یۄس اگر رِنٛگ آسہِ نا ییٚتنَس تیٚلہِ چھِ ترٛاوان أسۍ رِنٛگہِ پیٚٹھۍ کَنۍ کَٹ ییٚکیٛاہ ییٚتٮ۪ن چھِ رِنٛگ ترٛوومُت یہِ پَکہِ نہٕ وۄنۍ برونٛٹھ کُن یہِ بَنایہِ وۄنۍ گرُپ گرُپ مطلب کیٛاہ گوٚو ییٚکیٛاہ یِمَن چھُس بہٕ رِنٛگہِ پٮ۪ٹھ تھاوُن کَٹ یہِ گرُپ مطلب کیٛاہ گوٚو یہِ بَنایہِ وۄنۍ بَڑٕ پٔکِنۍ یَتھ لَنٛجہِ بیٚہہِ وۄنۍ ژۄ ییٚتہِ پٮ۪ٹھ برابر اٮ۪نٛڈَس تام کیٛاہ ژوٗنٛٹھۍ دوٚیِم چیٖز اگر نہٕ وۄنۍ فار اٮ۪کزامپٕل یَتھ یۄس یَکھ برٛانٛچ چھِ یَتھ ٲس رِنٛگ کانٛہہ برٛانٛچ چھِ سۄ یَتھ نہٕ رِنٛگ آسہِ کِہیٖنۍ تَتھ چھِ کٲم پٮ۪وان کَرٕنۍ وٕچھو یِمَن وَنٕنۍ رِنٛگ کیٛاہ چھِ بَنُن اَتھَس وٕچھ رِنٛگ چھِ بَنُن وٕچھو کِتھ کٲٹھۍ یُتھُے أسۍ مطلب پَرُس چھُ ٲسمٕژ یہِ پَکان یوٚتَس تام ییٚلہِ نہٕ یَتھ ییٚتنَس ٹَکھ چھُ لوٚگمُت کِہیٖنۍ کَٹ چھُنہٕ لوٚگمُت کِہیٖنۍ ییٚلہِ بیٚیہِ ؤری چھِنہ یہِ گرٛوتھ کَران لٔنٛڈ برونٛٹھ کُن سُہ چھُ ترٛاوان پٔتۍکِنۍ رِنٛگ چھُ بَنان تَتہِ پٮ۪ٹھ گوٚو اگر یَتھ یہِ پَرُس آسہِ ہا کَٹ لوٚگمُت تیٚلہِ ہیٚکہِ ہا نہٕ یہِ رِنٛگ آسہِ ییٚتنَس ٲسِتھ یُس یہِ پَرُس ییٚکیٛاہ ییٚتٮ۪ن فار اٮ۪کزامپٕل ییٚتٮ۪ن چھِ یہِ لٔنٛڈ یَتھ دِمہٕ نہٕ بہٕ یِہُس کَٹ کِہیٖنۍ ییٚلہِ یہِ بیٚیہِ ؤری کَرِ نہ ییٚتہِ پٮ۪ٹھ بیٚیہِ گرٛوتھ یہِ بَنایہِ ییٚکیٛاہ ییٚتنَس رِنٛگ یہِ ترٛایہِ ییٚتنَس رِنٛگ تَتہِ پٮ۪ٹھ کَرِ گرٛوتھ پَتہٕ اگر تۄہہِ رِنٛگ پٮ۪ٹھ آسہِ کَٹ ترٛاوُن پَتہٕ ہٮ۪کو أسۍ ییٚتنَس کَٹ ترٛٲوِتھ دوٚیِم چیٖز چھُ یہِ مطلب وۄنۍ چھُ کُنہِ جایہِ ہیٚکہِ رِنٛگ ٲسِتھ کُنہِ جایہِ ہیٚکہِ نہٕ رِنٛگ ٲسِتھ یہِ ووٚنوُ تۄہہِ مےٚ مطلب ییٚمِچ گرٛوتھ اگر اَسہِ رُکاوُن آسہِ تیٚلہِ ہیٚکہِ مطلب رِنٛگہِ پٮ۪ٹھ ہٮ۪کو أسۍ کَٹ ترٛٲوِتھ تہٕ أمِچ گرٛوتھ گژھِ سِٹاپ وۄنۍ چھِ بیٛاکھ چیٖز یَتھ لَنٛجہِ پٮ۪ٹھ اوس رِنٛگ بیٚیِس لَنٛجہِ پٮ۪ٹھ ہیٚکہِ نہٕ رِنٛگ ٲسِتھ کِہیٖنۍ وٕچھو سُہ ہاوو تۄہہِ بہٕ ییٚکیٛاہ ییٚتنَس یَتھ فار اٮ۪کزامپٕل یَتھ چھِ تُہۍ مٲنۍ تو یَتھ چھِنہٕ رِنٛگ کِہیٖنۍ تہِ ٹھیٖک چھا یَتھ چھُ وٕچھُن پَتہٕ ساروی کھۄتہٕ کَمزور لٔنٛڈ کۄس چھِ یَتھ سایڈَس پٮ۪ٹھ وٕچھو یہِ تہٕ یہِ چھِ ترٛیو منٛز کۄس چھِ کَمزور یا تیٚلہِ چھِ ترٛاوُن اَسہِ ٹَکھ ییٚتنَس آ کَمزور کانہِ پٮ۪ٹھ چھِ اَسہِ ٹَکھ ترٛاوُن تَمہِ سۭتۍ تہِ چھِنہٕ گرٛوتھ پَکان برونٛٹھ کُن تَمہِ سۭتۍ تہِ یۄس پٔتِنۍ سَپلاے چھَنا یِوان سۄ چھِنہٕ برونٛٹھ کُن پَکٕنۍ کینٛہہ سۄ چھِ گژھان واپَس تَمہِ سۭتۍ چھِ یہِ کہِ یِمَن زیادٕ اٮ۪نَرجی یِوان یِم چھِ پھَٹان یِمَن چھِ گَب بَنان ترٛیِم چیٖز چھِ مطلب یِم گٔے زٕ چیٖز دۄیو چیٖز دۄن چیٖزَن پٮ۪ٹھ کَر ژٕ یہِ کَٹ یہِ گوٚو یہِ تھٲیزِ سیو
Teşekkür ederim.